اوترٕکۍ پٲٹھۍ چھُ بیٚیہِ موسم خراب، وۄنۍ گژھِ نہٕ روٗد پیوٚن، ژھٹھ تہِ ترٛووُن۔ یہِ چھُ بیٚیہِ اکھ، یِم چھِ زٕ کلر، تۄہہِ آسیو باسان۔ یہِ چھِ أکۍ ویٖوَرسن ٲس کمنٹ کٔرمٕژ، اَتہِ بنٲوزیو ٹیٖنوٗ پٲر کھنٛڈ تَتہِ۔ یِم چھِ اَلہٕ کُلِس لاگٕنۍ، اَلہٕ کُلِس اَصٕل پٲٹھۍ ڈوٚنٛگ پٮ۪وان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوَرسن یِم اَسہِ گملہٕ چھِ لٲگمٕتۍ، تِمن کیٛاہ کیٛاہ فٕلاوَر چھِ درٛامٕتۍ۔ یہِ چھُ میروٗن کلر، یہِ ہیوٗ پوش۔ یہِ ہیوٗ چھُنہٕ میروٗن کینٛہہ، یہِ ہیوٗ چھُ ریڈ، یَتھ چھِ آسمان زٔمیٖن فرق۔ یہِ چھُ اکھ، یہِ چھُ بیٚیہِ اکھ، یِم چھِ زٕ کلر، تۄہہِ آسیو باسان۔ یہِ تہِ چھُ اندازن یِتھُے یہِ کلر شاید، مےٚ چھُنہٕ فِکرِ تران کینٛہہ، یَتھ چھُ منٛزٕ زیادٕ وایِٹ، یِمن چھُنہٕ تیٖتیٛاہ وایِٹ کینٛہہ۔ بیٚیہِ چھِ یہِ اکھ لیٚدُر درٛامُت یَتھ، یِمن چھُ وۄنۍ نیران، یِمن چھُ نیران نومبرس منٛز۔ یہِ گوٚو سروٕ کُل، یہِ تہِ چھُ یِتھُے۔ یہِ چھُ یَلو اکھ، یہِ گوٚو بیٚیہِ اکھ یَلو۔ یہِ چھِ زٕ قٕسٕم، یَلو تہٕ یہِ تہِ۔ بیٚیہِ چھِ یَپٲرۍ یِم سروٕ کُلۍ، بیٚیہِ چھِ یِم جانہِ أڑۍ ہُپٲرۍ سٲرسٕے یَس۔ وۄنۍ ہاوو تۄہہِ بہٕ گملن کِتھۍ چھِ درٛامٕتۍ۔ ییٚکیٛاہ یَلو یَتھ، یَتھ چھُ وۄنۍ نیرنٕے، یَتھ تہِ چھُ تیار نیرنَس۔ یَتھ چھِ یِم ہی آلریڈی، یَتھ چھِ درٛامٕتۍ یِم۔ ماشاء اللہ، وٕچھِو یَتھ تہِ کٕم ہی چھِ درٛامٕتۍ۔ یَتھ تہِ چھُ یِتھُے اَکھ۔ یَتھ تہِ چھُ وۄنۍ نیرنٕے ییٚکیٛاہ۔ ہۄتھ تہِ چھُ لوٚگمُت نیرنہِ لۄکُٹ پوشہِ کُل۔ یہِ چھُ یِم جان سروٕ کُل بوٚڑ۔ یہِ چھُ تۄہہِ وٕچھمُت، یہِ چھُ اوٚتامُکُے پوشہِ کُل۔ یَتھ پھٕٹۍ تَمہِ دۄہ، ییٚمہِ دۄہ اَسہِ أنۍ، یَتھ پھُٹ یہِ اَکھ۔ ییٚمہِ جایہِ وۄنۍ نیرِ اَتھ نوٚو۔ بیٚکِس گملَس منٛز چھِ یہِ وایِٹ درٛامُت، ماشاء اللہ۔ ییٚمہِ جایہِ چھِ زٕ ترٛےٚ، ییٚمہِ جایہِ تہِ، بیٚیہِ چھِ درٛامٕتۍ ییٚکیٛاہ نٔے نٔے یَتھ۔ یَتھ تہِ چھُ یِتھُے اَکھ۔ ہۄتھ چھُ نیرنَے۔ یَتھ تہِ یَلو۔ یَتھ تہِ چھُ وۄنۍ نیرنَے۔ وٕچھو یَتھ کیُتھ کیٛاہ نیرِ۔ یَتھ چھُ یہِ کلر۔ ماشاء اللہ، پوش چھِ واریاہ اَصٕل۔ یَتھ چھِ یہِ پوشہِ کُل تہٕ یہِ پوشہِ کُل چھُ اَکُے، مگر کلر چھُ بدل۔ یہِ چھُ تھوڑا میروٗن، یہِ چھُ بدل کلر۔ یَتھ تہِ چھُ لیٚدُر، ماشاء اللہ۔ وٕچھِو سا، یَتھ کیُتھ چھُ درٛامُت۔ یَتھ تہِ چھِ اَکھ، زٕ، ترٛےٚ نیرمٕتۍ۔ یَتھ منٛز چھِ یِم۔ بَس، بیٚیہِ چھُ یہِ بوٚڑ اَکھ۔ ییٚمہِ جایہِ سروٕ کُل اَکھ بوٚڑ۔ ہُہ گوٚو ژیرٕ کُل یَپٲرۍ تہِ۔ یِم چھِ مےٚ پَرُس لٔگمٕتۍ، یِم سروٕ کُلۍ زٕ۔ یِم تہِ چھِ لٔگمٕتۍ بٔڑۍ گژھنہِ، یِمَن چھِ اَصٕل پٲٹھۍ موٗل دِتمٕتۍ۔ باقٕے یِم أنۍ مےٚ، تِم لٲگۍ مےٚ ہُمہِ سایڈَس، ہۄتھ سایڈَس لٲگۍ مےٚ۔ بیٚیہِ چھِ یَپٲرۍ کِنۍ تھٲیمٕتۍ یِم گملہٕ سٲرسٕے۔ اَڑٮ۪ن چھِ اَصٕل پٲٹھۍ پوش درٛامٕتۍ، اَڑٮ۪ن چھُ نیرنٕے وٕنہِ۔ یِم تہِ نیرِ وۄنۍ۔ بیٚیہِ چھِ یَپٲرۍ تہِ، ہُپٲرۍ لَجہِ مےٚ سٲرسٕے سروٕ کُلۍ، ہُپٲرۍ یِم ٲٹھ دَہ ہُمہِ سایڈٕ۔ یۄہَس دِن موٗل تہٕ برٛونٛہہ کُن تامَتھ آسَن یِم تہِ گٔمٕتۍ اَصٕل بٔڑۍ۔ باقٕے پوشہِ کُلۍ چھِ کَمی تہٕ بیٚیہِ ٲسۍ اَسہِ گرٛیٖن ہاوسَس منٛز کینٛہہ ترٛٲومٕتۍ، تِم زایی نہٕ، خبر تِمَن کیٛاہ دٔلیٖل گٔے۔ باقٕے چھِ یِمَے۔ یَتھ تھانَس بَناوو پَتہٕ پارَک، یہِ گَنٛڈٕ أنٛدۍ أنٛدۍ ییٚمہِ سایڈٕ۔ وٕنہِ چھِ تھوڑا بہت یَلَے، کیٛازِ أسۍ چھِ بِزنِس کَران، أسۍ چھِ ڈوٗنۍ باپار کَران، اَسہِ چھِ پٮ۪وان آنٛگنَس منٛز ڈوٗنۍ ہۄکھناوٕنۍ، تہٕ تَمہِ موٗجوٗب چھِنہٕ أسۍ پاپہٕ دِوان یہِ گَنٛڈنہٕ کِہیٖنۍ، دَپان چھِ نہ، وٕچھو برٛونٛہہ کُنَس کَروس کِہیٖنۍ جُگاڑ تہٕ گَنٛڈون۔ یَتھ چھِ اَسہِ باقٕے سٲرسٕے نیٖج۔ یہِ چھُ اَصٕل گاسہٕ، مطلب درٛمُن چھُ، یہِ چھُنہٕ ہُہ نیٖج کینٛہہ، یُس سُہ گاسہٕ چھُ یِوان۔ اَتھ چھِ أسۍ مِشیٖن تہِ کَران پَتہٕ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، ماشاء اللہ، کوٗتاہ خوٗبصوٗرت چھِ نیٖجار چھِ سٲرسٕے۔ وٕنہِ چھِ نیٖج لۄکٕٹ، یہِ گاسہٕ چھُ وٕنہِ لۄکُٹ اَتھ، درٛمُن، درٛمُن بوٗزِو کٲشِر پٲٹھۍ، اَتھ چھِ پَتہٕ مِشیٖن تہِ کَران أسۍ، پَتہٕ چھِ اورٕ گژھان۔ وۄنۍ گژھٕ بہٕ فِلحال وارِ منٛز، تَتہِ چھِ مےٚ کینٛہہ کٲم۔ واریاہ ویٖوٲرسو وَنیکھ اَسہِ ہاو یِم فٕلاوَر، یِم کِتھۍ کیٛاہ چھِ۔ تَمہِ دۄہ ٲسۍ یِم فٕلاوَر ٲسۍ تَمہِ دۄہ نیرنٕے یِمَن۔ آز چھِ یِم اَصٕل بٔڑۍ گٔمٕتۍ، آز ہٲے مےٚ، مےٚ کیٛاہ ٲسۍ تَمہِ دۄہ سوپور أنۍ، وۄنۍ چھِ مےٚ فِلحال گژھُن وارِ منٛز۔ تَتہِ چھِ کُلۍ کَڑٕنۍ۔ تہٕ وٕچھو بیٚیہِ کیٛاہ آسہِ تَتہِ کَرُن، فِلحال نیرٕ بہٕ۔ وَلہٕ یارا۔ دوٚپُس، وَل۔ مےٚ گوٚو نا لیٹ، یورٕ چھُ اوٚبُر تہِ، روٗد ما وایہِ۔ وۄنۍ درٛایَس بہٕ وارِ منٛز تہِ۔ وۄنۍ چھِنہٕ پَے کہِ وارِ منٛز کیٛاہ چھُ کَرُن، گَرِکیو کوٚر فون، وَس ژٕ تہِ۔ وۄنۍ چھَس بہٕ توٗرۍ پَکان۔ اوترٕکۍ پٲٹھۍ چھُ بیٚیہِ موسم خراب، وۄنۍ گژھِ نہٕ روٗد پیوٚن، ژھٹھ تہِ ترٛووُن۔ گَرِکۍ چھِ ٲسمٕتۍ مَرژٕوانٛگَن کُلۍ کَڑان۔ وۄنۍ دوٚپُکھ، "کَر ژٕ گَنٛڈ، ژٕ مہٕ کَڑ کینٛہہ۔" وۄنۍ چھِ مٔمی کَڑان، مٔمی چھِ یوکُن تھاوان، بہٕ چھَس یِمَن گَنٛڈ کَران۔ یِم چھِ اَسہِ مارکیٹَس منٛز ترٛاوٕنۍ، یِم مَرژٕوانٛگَن گُنٛز۔ 400-500 گُنٛز چھِ کَڑٕنۍ۔ وٕچھو کۭژاہ کیٛاہ نیرِ۔ یورٕ چھُ اوٚبُر تہِ، موسم چھُ واریاہ خراب۔ وٕچھو کۭژاہ مَرژٕوانٛگَن کۭتیٛاہ نیرَن، وانٛگَن کۭتیٛاہ نیرَن۔ سُہ ہاومو تۄہہِ بیٚیہِ لاسٹَس پٮ۪ٹھ اَسہِ کۭتیٛاہ آسَن کٔڑمٕتۍ۔ کوٗتاہ چھُ؟ گوٚب چھا؟ ہٮ۪کا بہٕ؟ یِم کۭتیٛاہ چھِ؟ 400 گُنٛز کَجہِ اَسہِ۔ زیادٕ نہٕ کینٛہہ، تٔمِس ٲسۍ دُکاندارَس 400 ضوٚرَتھ، دوٚپُن 400 گُنٛز۔ یہِ ما مازنہِ کُل مولمُت؟ کَتہِ چھِ؟ ناے۔ یہِ چھُس پانَس زامُت، یہِ چھُ لوٚگمُت۔ بٔڑۍ بٔڑۍ کٔڑۍ اَسہِ یِمو منٛز، وٕنہِ چھِ لۄکٕٹۍ لۄکٕٹۍ، یِمَن لَگَن دۄہ زٕ ژور۔ پَتہٕ کَڑوکھ سٲری حظ زٕ۔ بابا، کُج اگر تھٲجو۔ وۄنۍ کیٛاہ ریٹ چھِ دُکاندار دِوان؟ 5 رۄپیہِ چھِ رَٹان یہِ گُنٛز۔ سانہِ محنتہِ کُن وٕچھِتھ گژھِ یہِ 20 رۄپیہِ گژھُن۔ تِم چھِ پانہٕ کٕنان 20 رۄپیہِ تہِ، 25 رۄپیہِ تہِ، اَسہِ چھِ رَٹان 5 رۄپیہِ ییٖژاہ گُنٛز۔ یَتھ منٛز چھِ کم سے کم ترٛےٚ ژور رۄنٛگ چھِ اَتھ منٛز، مطلب اَکھ لَگہِ ییٚمہِ جایہِ، اَکھ ییٚمہِ جایہِ، ژور رۄنٛگ چھِ اَمہِ جایہِ۔ وۄنۍ کٔہۍ چھِ رَٹان؟ 5 رۄپیہِ۔ 400 کِنہٕ 500 گُنٛز کَجَم یَتھ منٛز، یِم تھٲے پاپَن گٔنٛزرٲیِتھ۔ مےٚ وٕچھ نہٕ کینٛہہ کۭتیٛاہ چھِ، دوٚپُن مگر 400-500۔ سٲری چھِ ہِہی، یِمَن آسہِ اَکُے سایز۔ أکہِ ماشاء اللہ۔ وٕنہِ چھِ باقی تہِ سٮ۪ٹھاہ چھِ کُلۍ۔ دُکاندارَس ٲسۍ أتی ضوٚرَتھ، تٔمۍ ووٚن 400 یا 500 گُنٛز أنۍ زِ۔ وٕنہِ چھُنہٕ پَے کہِ کۭتیٛاہ کٔڑِکھ یِم۔ وۄنۍ نیرو گَرٕ، بیٚکِس وارِ منٛز تہِ چھِ کینٛہہ کٲم۔ تَتہِ کَرو ٹماٹر کُلٮ۪ن ژوٗر تہٕ پَتہٕ چھِ میٚژ کھالٕنۍ تِمَن۔ دۄنوَے کھانہِ کھالوا ہور؟ دۄنوَے کھالو، اَتہِ کَروس ترٛٮ۪نوَے ژوٗر۔ زٕ کھانہِ چھِ ییٚتہِ، اَکھ چھُ ہۄتہِ، یِم کھالو ہیوٚر توٗرۍ بیٚکِس وارِ منٛز، تَتہِ چھِ کَرٕنۍ ژوٗر ٹماٹر کُلٮ۪ن۔ ہُپٲرۍ ترٛایو اوترٕ مَرژٕوانٛگَن کُلٮ۪ن آب، یِم تہِ چھِ اَصٕل لٔگۍمٕتۍ مَرژٕوانٛگَن کُلۍ، وانٛگَن کُلۍ، فَرٲش مۄنٛجہِ، خانیٲرۍ مۄنٛجہِ، یِم تہِ چھِ لٔگۍمٕتۍ۔ یورٕ چھُ مُشکِل پَکُن مُما۔ یِم وَتہِ بور ہٮ۪تھ چھُ واریاہ مُشکِل پَکُن یورٕ۔ اَدٕ کیٛاہ؟ وَلہٕ تھاوِ وۄنۍ أسۍ بیٚکِس وارِ منٛز۔ اَتہِ شیرو أسۍ ٹماٹر کُلٮ۪ن ژوٗر کٔرِتھ۔ وَتھ چھِ تھوڑا بہت یورٕ خرابٕے تہٕ کَم یہِ لۄکٹٕے وَتھ چھِ۔ اَڑیو چھَنہٕ بیرٕ تہِ تھایمَژٕ کُنی۔ تُہۍ وٕچھِو، یِم گٔے سانہِ بیرٕ، یِم چھِ توتہِ اَصٕل بَجہِ۔ پَکنَس چھُ توتہِ موقعہٕ یِوان۔ وۄنۍ ہاومو تۄہہِ بیٚکِس وارِ منٛز کیٛاہ کَرو، بیٚیہِ کیٛاہ کیٛاہ چھُ اَتہِ۔ ہۄتہِ کٔڑۍ اَسہِ کُلی ییٚتہِ بٔڑۍ بٔڑۍ تہٕ لۄکٕٹۍ تھٲے تٔتی، تِمَن لَگَن 5-6 دۄہ۔ یَتھ وارِ بَنوو اَسہِ ٹھوٚر تہِ بدل، ہۄتھ ہِش وارِ تہِ بَنوو۔ مُما ترٛاو یَلہٕ، مےٚ چھِ کَلَس پٮ۪ٹھ یہِ۔ وال مےٚ ٹَپَس اَتھے۔ گوٚو بہٕ گوٚو۔ اوترٕ ہایے مےٚ پنٛنہِ ویٖوٲرسَن ییٚمہِ وارِ ہُنٛد ویٖڈیو، أکۍ ویٖوٲرسَن ٲس کوٚمٮ۪نٛٹ کٔرمٕژ، اَتہِ بَنٲوزیو ٹیٖنوٗ پٲر کھنٛڈ تَتہِ، پٲر بَنٲوزیو۔ روٗدٕے حظ اَسہِ کٲم، مطلب، بَکار یِوان۔ پَتہٕ بَنٲو اَسہِ آز یہِ پٲر۔ پٲر مان ژٕ، اَتھ بَنوو ٹیٖن، لَگووس پٮ۪ٹھ، أنٛدۍ لَگٲیِس تھَمب۔ روٗدٕ وِزِ، تاپہٕ وِزِ ہٮ۪کو ییٚمہِ جایَن بِہِتھ۔ یَتَتھ چھِ کرٛوٗل تہِ۔ یِم چھِ یَتھ منٛز مَرژٕوانٛگَن کُلۍ کٔڑمٕتۍ۔ یِم چھِ وانٛگَن کُلۍ۔ وانٛگَن کُلۍ ٲسۍ ییٚتہِ تہٕ مَرژٕوانٛگَن کُلۍ ٲسۍ بیٚکِس وارِ منٛز۔ وانٛگَن کُلۍ تہِ کٔڑۍ۔ بیٚیہِ کٔڑۍ مَرژٕوانٛگَن کُلۍ۔ تھاے تام یُکنُے۔ یَتَتھ چھِ اَصٕل بَنیومُت یہِ۔ یَتَتھ چھِ یہِ پٲر اَصٕل بَنیمٕژ، ٹیٖنہٕ زٕ پٔٹۍ چھِ یَتھ لٔگۍمٕتۍ۔ بیٚیہِ تھَمب شَمب اَصٕل پٲٹھۍ۔ تاپہٕ وِزِ تہِ آسہِ یَتَتھ بیٚہوان، روٗدٕ وِزِ تہِ آسہِ بیٚہوان۔ ییٚتہِ چھِنہٕ پَلو أدٕرۍ گژھان کینٛہہ تہٕ نہ چھِ تاپہٕ وِزِ۔ وٕنہِ تھاوو تام یِم کُلۍ ییٚتی، کَرو گۄڈٕ ہورٕ وارِ منٛز کٲم، پَتہٕ نِمو ژیٖرۍ گَرٕ، أسۍ گَرٕ گَرٕ گژھو۔ یِم تھاوو تام پٮ۪ٹھ یُکنُے، یَتھ تھاوو ٹھیلہٕ پٮ۪ٹھ یوکُن۔ یِم چھِ ڈَکھ تھٲیمٕتۍ یَتَتھ۔ یِم چھِ اَلہٕ کُلِس لاگٕنۍ۔ اَلہٕ کُلِس اَصٕل پٲٹھۍ ڈوٚنٛگ پٮ۪وان بَناوُن۔ چھاتہٕ تھاوو یوکُن، بیٚیہِ تھاوو یِم چَپلہِ تہِ یُکنُے۔ وۄنۍ لوگ مےٚ ییٚتی پرٛون موزٕ، چَپلہِ کَجہِ نٮ۪بَر۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، یہِ گٔے دوٚیِم وٲر۔ ییٚتہِ تہِ چھِ اَسہِ مَرژٕوانٛگَن کُلۍ۔ یِم چھِ سٲری مَرژٕوانٛگَن کُلۍ، بیٚیہِ چھِ وانٛگَن کُلۍ، یَپٲرۍ چھِ مُجہِ، ہُپٲرۍ تہِ چھِ مُجہِ زامژٕ یَپٲرۍ۔ یِم تہِ چھِ مَرژٕوانٛگَن کُلۍ، یَپٲرۍ تہِ چھِ مُجہِ سٲرسٕے۔ شُکُر اللہ تعالیٰ ہَس کُن، سورُے چھِ پنٛنہِ وارِ منٛز۔ یِم چھِ ٲلوٕ، یِمَن چھِ ژوٗر تہِ کٔرمٕژ تہٕ میٚژ تہِ کھٲجمٕژ۔ چھِ اَصٕل گٔمٕتۍ۔ زیادٕ چھِنہٕ أسۍ ٲلوٕ لاگان کینٛہہ، کَمٕے چھِ لاگان۔ وۄنۍ شُکُر اللہ تعالیٰ ہَس کُن، یَتھ منٛز تہِ چھِ اللہ تعالیٰ برکت کَران، یِمَن چھِ واریاہ ٲلوٕ نیران۔ ییٚمہِ دۄہ أسۍ یِم ٲلوٕ کَڑو، سُہ ویٖڈیو تہِ کَرٕ بہٕ پَنٕنٮ۪ن ویٖوٲرزَن سۭتۍ شِیر۔ یَپٲرۍ کِنۍ چھےٚ دال ترٛٲومٕژ، أڑ کٔڑ کاوو، أڑ تھٲوٕکھ۔ توتہِ ٲس اَتھ ریٖل تھٲومٕژ لٲگِتھ۔ یَتھ حظ چھِ دال اَصٕل زامٕژ مَما، گٔنۍ گٔنۍ چھَس نَے۔ أڑ حظ چھِ مگر جاناوارو کٔڑمٕژ۔ یُس سانہِ قٕسمَت آسہِ، سُہ روزِ ییٚتی، تہٕ یِم جاناوار کَڑَن تہٕ اَتھ کیٛاہ کَرو؟ دِ مےٚ تہِ کھٲنۍ۔ بس ییٚتی۔ ییٚتی وَسے۔ بسم اللہ الرحمن الرحیم۔ یہِ چھِ زٔمیٖن یَلَے۔ چھَنَے؟ یہِ چھِ اوترٕ وِڈرٕ سۭتۍ وٲیمٕژ، یہِ چھِ زٔمیٖن یَلَے۔ پَتہٕ چھِ یِمَن ٹماٹر کُلٮ۪ن میٚژ کھالٕنۍ اَصٕل۔ پَتہٕ چھِ یِمَن ٹماٹر تہِ اَصٕل وۄتھان۔ چھِ یَلَے زٔمیٖن۔ یَتھ ہَنس چھِ اَسہِ سٲرسٕے ٹماٹر کُلۍ لٲگۍمٕتۍ۔ گۄڈٕ کَرو وۄنۍ ٹماٹر کُلٮ۪ن ژوٗر، تَمہِ پَتہٕ وٕچھو بیٚیہِ کیٛاہ کٲم آسہِ کَرٕنۍ۔ ٹماٹر کُلٮ۪ن حظ چھِ پھَلَے مَما، چھَنَے؟ وٕچھ، ماشاء اللہ، ماشاء اللہ، پھَلَے چھِ یِمَن۔ یِمَن یُتھُے میٚژ یی کھالنہٕ، پَتہٕ روزٮ۪کھ تھٔز میٚژ، تَتھ منٛز چھِ پَتہٕ پٮ۪وان آب ترٛاوُن، آبَس زٕ زٕ بالٹیٖن، ترٛےٚ ترٛےٚ بالٹیٖن۔ ژوٗر کَرٕنۍ سۭتۍ گژھن یِم اَصٕل، پَتہٕ چھِ میٚژ کھالٕنۍ یِمَن۔ ژوٗر کَرُن، پَتہٕ چھِ یِمَن کھاد دِنۍ۔ بیٚیہِ؟ پَتہٕ کھالوکھ میٚژ۔ یِتھَے پٲٹھۍ چھِ یَتھ ژوٗر کَرُن۔ گۄڈَس تَل چھَنہٕ کھٲنۍ نِنۍ کینٛہہ، یہِ چھِ گۄڈ اَتھ أنٛدۍ أنٛدۍ چھِ کَرٕنۍ۔ اگر اَتھ گۄڈَس تَل یی کھٲنۍ نِنۍ، یہِ چھُ کُل دَزان، بیٚیہِ چھُ پھٕٹان۔ گۄڈٕ أنٛدۍ أنٛدۍ گژھِ کَڑٕنۍ اَتھ کھٲنۍ۔ کانٛہہ تہِ کُل ٲسِن، مَرژٕوانٛگَن کُل ٲسِن، ٹماٹر کُل ٲسِن، گۄڈَس تَل گژھِ نہٕ کھٲنۍ نِنی کینٛہہ۔ یِم ٲسۍ تھوڑا ٹماٹر کُلۍ زیٖٹھۍ، تَوَے چھِ یِم لَرِ پیٚمٕتۍ۔ وۄنۍ چھِ یِم کھڑا تھاوٕنۍ، ژوٗر کٔرِتھ، پَتہٕ چھِ صُبحَس گۄڈ بَرُن یِمَن۔ یِتھ پٲٹھۍ تھٲے اَسہِ یِم کھڑا، یِم کُلۍ أکیٛاہ ژوٗر کٔرِتھ۔ یِتھَے پٲٹھۍ روزَن یِم تہِ، یِم چھِ تھوڑا لَرِ پیٚمٕتۍ أکیٛاہ۔ یورٕ وولُن روٗد تہِ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، میٛٲنۍ بیٚنہِ کِتھ پٲٹھۍ چھِ یَتھ ژوٗر کَران۔ اَتھ حظ زَرے ٹماٹر تہِ درٛامُت تَلے۔ یہِ کیٛاہ؟ کَتہِ چھِ؟ اوہو، ماشاء اللہ، ماشاء اللہ۔ تُہۍ وٕچھِو، ٹماٹر چھِ ییٚتی درٛامُت۔ وٕنہِ چھِ اَتھ ژوٗر کَرنہٕ، یِم چھِ ہایبرٛڈ کُلۍ۔ یِمَن چھِ نیران نومبرَس تامَتھ ٹماٹر۔ میٛانہِ ویٖوٲرسَن آسہِ پَتہ، یِم آسَن پٔتمِس ویٖڈیوَس منٛز وٕچھمٕتۍ پَرُس نومبر پٮ۪ٹھ سانہِ وارِ منٛز کۭتیٛاہ ٹماٹر آسَن۔ مَما، أسۍ چھِ کَران ٹماٹر کُلٮ۪ن ژوٗر، اَسہِ چھِی نہٕ باسان روٗد پٮ۪وان، روٗد مگر اَصٕل پٮ۪وان ہورٕ۔ مےٚ تھٲے مےٚ ٹماٹر کُلۍ تہٕ بیٚیہِ ہُم وانٛگَن کُلۍ ہُمہِ جایَن، یِم تھایے بہٕ ہۄتھ پارٕ تَل۔ روٗد وولُن، یِم گژھن أدٕے ٹَپَس منٛز۔ یِم نیرٕ بہٕ جلدی جلدی، شیرٕ یِم پارِ تَل تھٲیِتھ۔ یِمَن گژھِ ٹَپَن منٛز پَتہٕ روٗد، گژھن یِم کُلۍ خراب۔ یِمَن بِچارٮ۪ن لاگٕنۍ آسَن تہٕ تِمَن گژھن پَتہٕ خراب۔ شُکُر خۄدایَس کُن، توتہِ ٲس ییٚمہِ جایَن اَسہِ یہِ پٲر بَنٲومٕژ۔ یِم تھاوٕ بہٕ یُکنُے۔ أڑۍ ٲسۍ مےٚ تھٲیمٕتۍ یُکنُے اَکھ ٹَپ، اَکھ ٹَپ اوس تھوڑا نیٚبرَے۔ وٕنہِ تھوٚو مےٚ یہِ تہِ یُکنُے۔ روٗد چھُ اَصٕل پٮ۪وان، مگر أسۍ چھِ کَران ٹماٹر کُلٮ۪ن ژوٗر۔ وۄنۍ پوشہٕ بہٕ تہِ یِمَن بیٚیہِ اَکھ رَژھا، کیٛازِ روٗد تہِ وولُن یور۔ اوترٕ تہِ گٔے أسۍ وارِ منٛز أدٕرۍ رَب ہی روٗدٕ سۭتۍ، اس لیے شیرو جلدی جلدی کٔرِتھ، نیرو گَرٕ۔ صُبحَس کھالو پَتہٕ میٚژ، اگر صُبحَس تاپھٕے اوس۔ گۄڈٕ چھَکو کھادِ لَو اَکھ، پَتہٕ کھالوکھ میٚژ۔ مگر یورٕ کیٛازِ نہٕ باسان؟ ڈورٮ۪ن منٛز باسان آبَس منٛز روٗد پٮ۪وان، یورٕ نہٕ باسان، یورٕ چھِنہ فصل یَتھ، تَوَے چھُے نہٕ باسان کینٛہہ۔ یِمَن کوٚر اَسہِ ییٚتِس ژوٗر، وۄنۍ چھِ تھوڑا معموٗلی ہُمہِ جایَن اَکھ رَژھا۔ بہٕ نیرٕ أنٛدۍ أنٛدی، کیٛازِ یَپٲرۍ کوٚر ژوٗر۔ ماشاء اللہ، لٲر کُل تہِ چھُ اَصٕل گوٚمُت۔ أمۍ تہِ چھُ اَصٕل پٲٹھۍ گۄڈ دیُتمُت، موٗل دِتمٕتۍ۔ دِ مےٚ یہِ کھٲنۍ یارٕ یوٗرۍ۔ بَس، یہِ کَمہِ جایہِ چھِ اَکھ رَژھا تہٕ نیرو پَتہٕ أسۍ تہِ گَرٕ۔ روٗد چھُ پٮ۪وان کہِ کھانہِ پٮ۪ٹھ چھُ روٗد پٮ۪وان، کھٲنۍ چھِ گٔمٕژ أدٕر، چھِنہ؟ ہُتھ پٲٹھۍ نہٕ باسان کینٛہہ۔ بسم اللہ۔ الحمدللہ، وۄنۍ مۄکلو اَسہِ یَتھ ژوٗر کٔرِتھ۔ روٗد تہِ چھُ پٮ۪وان، روٗد چھُ اَصٕل پٮ۪وان۔ تُہۍ وٕچھِو، آبَس چھِ ٹھوٚپٕلۍ کھَسان، مگر چھُ زٔہِل زٔہِل روٗد پٮ۪وان۔ وۄنۍ اگر صُبحَس تاپھ اوس، پَتہٕ لَگہِ ہا صُبحَس دۄہَس تاپھ یَتھ، چھَکوس کھادِ بُکہٕ اَکھ، پَتہٕ کھالو أسۍ اَتھ میٚژ أنٛدۍ أنٛدۍ۔ سُہ تہِ ہاوٕ بہٕ پَنٕنۍ ویٖوٲرسَن، سُہ کِتھ پٲٹھۍ کھالہٕ بہٕ، یِمَن کِتھ پٲٹھۍ کھالو أسۍ میٚژ أنٛدۍ أنٛدۍ، أنٛدۍ أنٛدۍ۔ وۄنۍ کھالہٕ بہٕ کرٛیلہِ منٛز آبہٕ بالٹیٖن، چھَلو کھۄر وۄر۔ بیٚیہِ اَتھٕ۔ وَلہٕ یہِ مےٚ کھولمو آب بالٹیٖن۔ ییٚتہِ پٮ۪ٹھ ترٛاوو اَتھٕ۔ شُکُر اللہ تعالیٰ ہَس کُن، سورُے کینٛہہ چھُ پنٛنہِ وارِ منٛز نیران۔ سبزی سیر تہِ چھِ وارِ منٛز نیران، کٕنان تہِ چھِ۔ یِہٕنٛدۍ قٕسمت آسہِ، تِم تہِ چھِ کھٮ۪وان، أسۍ تہِ چھِ کھٮ۪وان تہٕ کٕنان تہِ چھِ۔ یِمَن حاجت آسہِ، تِم تہِ چھِ نِوان، پانَس تہِ چھِ لَگان۔ آبہٕ ہنا تہِ چھِ ییٚتہِ کریٖلَس منٛز۔ اَتھ کھۄر تہِ چھٔلۍ، وۄنۍ نیرو گَرٕ۔ دوٚر تہِ کوٚرُن مگر وۄنۍ اوس نہٕ توتہِ اَسہِ وارِ منٛز کِہیٖنۍ کَرُن تہٕ وۄنۍ نیرو گَرٕ، کَرو گَرِ وٕشنیر۔ وۄنۍ یِمو پَتہٕ صُبحَس بیٚیہِ۔ صُبحَس چھِ یِمَن ٹماٹر کُلٮ۪ن تہِ میٚژ کھالٕنۍ، بیٚیہِ وٕچھو بیٚیہِ ما آسہِ کینٛہہ کٲم وارِ منٛز۔ مَما، یِم کَڑَکھ نَے؟ مَرژٕوانٛگَن کُلۍ تہٕ بیٚیہِ یِم شملہ مَرژٕوانٛگَن کُلۍ۔ صُبحَس ہے؟ اوٚبُر اوس، سانہِ چھُ چھاتہٕ تہِ اوٚنمُت سۭتۍ۔ ییٚمہِ دۄہ چھاتٕچ ضروٗرت آسہِ، تَمہِ دۄہ چھَنہٕ آسٲنی سۭتۍ، ییٚمہِ دۄہ نہٕ ضروٗرت آسہِ کینٛہہ، تَمہِ دۄہ چھِ سۭتۍ آسان۔ اوترٕ لٲگۍ أسۍ کُلۍ بیٚکِس وارِ منٛز، تَمہِ دۄہ پیوٚو تیوٗتاہ روٗد، أدٕر رَب ہی گٔے پَتہٕ سٲری۔ تَمہِ دۄہ اوس نہٕ کانٛہہ چھاتَے سۭتۍ۔ آز ٲسۍ چھاتہٕ زٕ ترٛےٚ سۭتۍ، زٕ کھٲلۍ پاپَن گَرٕ، اَکھ چھُ ییٚتی، دوٚپُن، پیٚیہِ ما کُنہِ ساتہٕ روٗد، اَکھ تھایَن ییٚتی۔ وۄنۍ کوٚرُن دوٚر تہٕ وۄنۍ نیرو أسۍ گَرٕ۔ ماشاء اللہ، بَبرِ کُلِس تہِ چھِ اَصٕل پھَلَے۔ اَتھ چھِ پَتہٕ سٮ۪ٹھاہ بَبَر نیران، اَکھ کُل، زٕ تہٕ ترٛےٚ۔ یِمَن بَبرِ کُلٮ۪ن چھِ ییٖژ بَبَر نیران، اَکھ چھِ أسۍ پانَس کھٮ۪وان ماہِ رمضانَس منٛز، مطلب، ؤری کِس ؤرِیَس گژھِ اَسہِ بَبَر آسٕنۍ ترٛیشہِ منٛز، بیٚیہِ یِہٕنٛدۍ قٕسمَت آسہِ، سُہ تہِ چھُ نِوان۔ کٲنٛسہِ چھِ حاجت آسان، کٲنٛسہِ چھِ ڈاکٹر ترٛاوان بَبَر یَلہٕ، بَبرِ ترٛیش چےٚ، بَبرِ ترٛیش چھِ شِہِج۔ تِم تہِ چھِ کھٮ۪وان، پانَس تہِ چھِ أسۍ کھٮ۪وان۔ چیٖزَس گژھِ نہٕ کٲنٛسہِ رُکاوَٹ کَرٕنۍ، ہر کٲنٛسہِ گژھِ چیٖز دیُن۔ یَس حاجت آسہِ، تَس دیُت۔ وۄنۍ وَنَن میٛٲنۍ ویٖوٲرٕس کمنٹَس منٛز ضروٗر، سٲنۍ وٲرۍ کِژھ چھِ باسان میٛانٮ۪ن ویٖوٲرسَن۔ کَس چھُ سون کِچَن گاڈَن خۄش کَران؟ ماشاء اللہ، سون کِچَن گاڈَن چھُ واریاہ اَصٕل۔ وۄنۍ وَنَن میٛٲنۍ ویٖوَر پانَے کیُتھ چھُ۔ وَلہٕ وۄنۍ نیرو گَرٕ، دوٚر تہِ کوٚرُن۔ ٹَپ زٕ تُلو دۄنوَے بیٚنی، آر زٕ چھِ أکیٛاہ۔ نیرو أسۍ وۄنۍ وارٕ کارٕ گَرٕ۔ اگر میٛانٮ۪ن ویٖوٲرسَن أزیُک ویٖڈیو پَسنٛد آو، تِم کَرَن چَنَل سَبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ بیٚیہِ ؤنۍزیو کمنٹَس منٛز ضروٗر میٛانہِ ویٖوٲرسَن کِژھ باسے سون کِچَن گاڈَن، میٛٲنۍ وٲر۔